احتشام و احتشام۔ مشہوٗر دُنیاہَس نامو تیُتھُے جہالت ہے۔ اشرف، یہِ چھُ لوٗٹھ چھا؟ أسۍ کیٛاہ چھِ کران؟ مگر لُکھ چھِ ہَنٛگتہٕ منٛگہٕ پنٛنِس زنٛگَس یِوان۔ اس لیے مےٚ ووٚن لُکَن کُن، ذٲکرَس کُن ووٚن نہٕ کینٛہہ۔ أمِس چھِ پَے بہٕ کَتہِ نَس ترٛاوٕ، أمِس چھُ یور مقصد۔ مگر واریاہ چھِ آسان مقصدَس بَڑَے۔ آز تِمَن چھِ آسان میٛانہِ وِزِ بامبر۔ اس لیے تَوَے ووٚن مےٚ، اگر ترٛٲوِس بامبر بِچارَس بَچہِ، سُہ چھُ وَنان مےٚ، اس لیے سُہ نیرِ أمِس مطلب گۄڈَے۔ کٔرِو اَکھ صلوات۔ اورَے چھِ یِوان، یور کوٚت گژھِ؟ محمد و آل محمد۔ بادشاہس وزیرا، تس تہِ کُنُے فرزندا جمالا صاحبِ سُہ اوس تس بادشاہس عزیز سٮ۪ٹھاہ، تس سوے اوسُس نہٕ آرام۔ عزیز سٮ۪ٹھاہ، تس سوے اوسُس نہٕ آرام۔ اوس تسُنٛد روے پرٛزلان مثالا حُسنس منٛز أتی مولوی مےٚ۔ سۄ بادشاہ کوٗر تس وزیٖر زادس سۭتۍ گِنٛدان، جُدٲیی سران نہٕ۔ وۄنۍ چھُ یِہوٚے روزان سارنٕے ذہنَس منٛز، وۄنۍ چھُ تَمہِ کھۄتہٕ اَتھ پَتہٕ وۄژان وۄژان، زیٹھان چھُنہٕ۔ وۄنۍ چھُ واریاہ ژۄٹے ژۄٹے، اس لیے ژۄٹھ پیٚمٕژ۔ بادشاہ کوٗر تس وزیٖر زادس سۭتۍ گِنٛدان، تس جُدٲیی زران نہٕ۔ سۄ بادشاہ کوٗر تس وزیٖر زادس سۭتۍ گِنٛدان، جُدٲیی زران نہٕ۔ تس بادشاہس بیٚیہِ جایہِ أنِنس۔ محبو گوس یک قلم تِہُنٛد مہرِ وداع گوس یک۔ گوس یک قلم تُہُنٛد مہرِ وداع، گوس یک قلم تُہُنٛد مہرِ۔ شنوار چھِ مرثی چھِ، او۔ سُہ چھُنہٕ اورٕ یہِ مرثی پران۔ دوٚپنَس، چھُم حلال یِہُنٛد خوٗن ہارُن، چھُم حلال یِہُنٛد خوٗن ہارُن۔ چھُم حلال یِہُنٛد خوٗن ہارُن، چھُم حلال یِہُنٛد یِہُنٛد ثواب مےٚ نِش مانگُن۔ تِم مارنٲوِتھ چھے افسوٗس، تِم مارنٲوِتھ چھے۔ تِہُنٛد شبابو تِتھَے یاد یوس، یوس۔ صاحب ریاض الشہادت چہِ کِتاب، اتھ منٛز چھِ نقل کران، یا بادشاہی چیٖن۔ ییٚلہِ یہِ مہراز تہٕ مہرِنۍ وٕچھِ، أمۍ کوٚر جلادس حُکُم مار۔ جلادن کٔر شمشیر، دۄنوٕنی کوٚرُن سر جُدا۔ جانہِ سر جُدا کوٚرُن، أمِس پیٚیہِ فِکِر، دوٚپُن، مےٚ گۄناہ کوٚر، مےٚ قتل کوٚر، مےٚ ژھٕنۍ یِم دۄنوَے مارنٲیِتھ۔ تِم مارنٲوِتھ چھے افسوٗس، تِم مارنٲوِتھ چھے افسوٗس۔ شبابو تِتھَے یاد پیوس، أمِس پیٚیہِ شکل یِہٕنٛز نظر۔ دوٚپُن، کٔرٕم کٲمہ بے انداز مہراز مہرِنہِ تہٕ۔ دوٚپنکھ، چھُنا منٛزٕ دُنیاہَس أنِن بُلٲے، وزیٖر تہٕ أمیٖر، بیٚیہِ سٲری شہرٕکۍ ارباب۔ ییٚلہِ سٲری بُلٲے أنِتھ، دوٚپنکھ، چھُنا منٛزٕ دُنیاہَس کانٛہہ مسیح دما کرِہکھ زِندٕ کاسہِ ہن اضطراب۔ مےٚ ؤنۍتو کانٛہہ چھا یُس أمِس مہرازَس مہرِنہِ زِندٕ تھٲوِ؟ مےٚ چھُ أتی اِرادٕ۔ یعنی وَنان چھِ، دوٚپہَس، چھُ مدیٖنَس منٛز صاحبہ۔ حجتِ خدا عالمُک امام۔ سُہ چھُ امام حجتِ خدا، خداے سُنٛد حجت عالمُک امام۔ کیٛاہ سُہ کیٛاہ چھُ؟ فرزندِ ید اللہ، وصی خیر الانام۔ رسول خداے سُنٛد جانشین چھُ وٕنکیٚس، أمِس چھُ رسول عربی سُنٛد دور درٛامُت، اختتامس پٮ۪ٹھ چھِ نبوت گٔمٕژ، رسول خدا تہِ ییٚمہِ دُنیا درٛامُت، علی مرتضیٰ ہن تہِ چھُ ییٚمہِ دُنیا درٛامُت، دور چھُ چلان امام حسن مجتبیٰ علیہ السلام۔ دوٚپُس، آ، رسول خداے سُنٛد اکھ نواسہٕ چھُ۔ سُہ ہسا ہیٚکہِ یِتھۍ مُہِم تہٕ مُشکِل حل کرٕنۍ تِہُنٛدُے کار۔ تِکیٛاہ پرٛٮ۪تھ نبیَس تہٕ ؤلِیَس آے تِمے بابا۔ مدیٖنَس منٛز چھُ صاحب، ییٚمِس حسن مجتبیٰ، سُے ہسا ہیٚکہِ یَتھ مُشکِلَس آسان۔ یعنی بوزان چھُ حسن مجتبیٰ چھُ۔ دوٚپنَکھ، چھےٚ ییٚتہِ پٮ۪ٹھٕ وَتھ کۭژاہ؟ اگر ییٚتہِ پٮ۪ٹھ أسۍ مدیٖنہٕ گژھو، اَسہِ کوٗتاہ مسافت چھُ، کوٗتاہ وَتھ لَگہِ؟ دوٚپہَس، چھےٚ ییٚتہِ پٮ۪ٹھٕ وَتھ 6 رٮ۪تَن ہٕنٛز، گژھِ ہے کانٛہہ تیز رفتار۔ اگر کانٛہہ تیز گُر سوار آسہِ، 6 رٮ۪تھ لَگَن تٔمِس ییٚتہِ پٮ۪ٹھٕ مدیٖنہٕ، چِنہٕ پٮ۪ٹھٕ مدیٖنہٕ گژھنَس۔ اَمیُک ناو دِتھ مردا، زاہد دانا تہٕ پرہیزگار۔ دَپان یِمو ووٚن، بہٕ چھُس اعتقاد کہِ أمِس چھُ حسن مجتبیٰ، اَمیُک چھُ برگُزار۔ أمِس خم گوٚو، یہِ ٹوکیو، اَمیُک نزدیٖک، دوٚپہَس، ہے، گژھ مدیٖنہٕ، پھیٖرِتھ ییٖزِ أکسٕے رٮ۪تس تام، ہٮ۪تھ سُہ نام، ژےٚ چھُے مدیٖنہٕ گژھُن۔ وزیٖرو چھُس ووٚنمُت، تور لگہِ وَتھ 6 رٮ۪تھ، مگر تٔمِس یُس تیز دورن وول آسہِ۔ یعنی بُزرگ ووٚنُکھ، دوٚپہَس، ہے، ژٕ گژھ مدیٖنہٕ، مگر شرط چھُے، ژےٚ چھُے أکسٕے رٮ۪تس منٛز واپس۔ زونُن نہٕ جایہِ مَس، یہِ چھُ ژَٹان۔ زونُن نہٕ جایہِ کچرا، اَلہٕ لاگان ساتھ۔ دَپان، أمۍ دوٚپ، بہتر چھُنہٕ صبر کرُن کینٛہہ، گرٕ تہِ نہٕ گژھٲنی، اَتے پٮ۪ٹھ وۄتھان لاگان مٔتھۍ۔ ییٚلہِ مدیٖنہٕ کُن درٛاو یہِ دوست حضرت زہرا، کٔرنو ییٚلہِ زیارت قبوٗل۔ اکھ صلوات۔ اوسُس نہٕ ییٚمہِ سۭتۍ روٗدمُت زُوان، کٔرِتھ وضوٗ نمازا باوضوٗ پَرِ نماز۔ اللهم صل على محمد۔ اوسُس نہٕ ییٚمہِ سۭتۍ روٗدمُت زُوان، کٔرِتھ وضوٗ نمازا باوضوٗ پَرِ نماز۔ تٔمۍ کوٚر وضوٗ۔ ییٚلہِ وضوٗ کوٚرُن، لٲجِن نماز۔ اوس سجدس پٮ۪ٹھ کلہٕ تھٲوِتھ باغم تانۍ صدایہِ کُم سرفرازا کرِ سر۔ سجدس پٮ۪ٹھ چھُ سجدٕ پٮ۪ٹھٕ وٕچھُن اِستاد صاحبا، نوٗرٕچ سیاہی تُہٕنٛدِ نوٗر۔ ییٚلہِ صدا بوٗزُم، مگر خوف چھُس، لرز چھُس۔ تُلہٕ کالہٕ سجدٕ پٮ۪ٹھٕ وٕچھُن اِستاد صاحبا، ضیٲیی تُہٕنٛدِ نوٗر۔ وٕچھُن اِستاد صاحبا، تُہٕنٛدِ نوٗر۔ یہِ اوس دُعا کران، یہِ اوس سجدس پٮ۪ٹھ دُعا کران۔ توے اوس یہِ جناب زہرا کہِ نبی زیارت کوٚرمُت۔ سجدس منٛز اوس خم کٔرِتھ دُعا اوس کران۔ کیٛاہ اوس سجدس پٮ۪ٹھ منٛگان دُعا؟ بوٗزُس خۄدٲیی، خۄدایَن بوٗزُس۔ سجدٕ پٮ۪ٹھ تُلُن کلہٕ تھوٚد، اَتہِ وٕچھُن صاحب برٛونٛہہ کَنہِ، اَتہِ وٕچھُن، أمِس وٕچھُن نوٗر درٛامُت۔ کرِ عرض ودان ودان کرِ۔ کرِ عرض ودان ودان کرِ۔ تۄہہِ کم چھُو دور دوٚپہس تۄہہِ۔ یہِ چھُ سجدس پٮ۪ٹھ کلہٕ تھوٚد تُلِتھ۔ ییٚلہِ وٕچھان چھُ، تۄہہِ کم چھُو دور دوٚپہس تۄہہِ۔ یُس اوسُکھ مطلوب، سُے چھُس بہٕ، یُس اوسُکھ۔ وۄنۍ چھُنہٕ اکھ راتھ تہِ گٔمٕژ کینٛہہ۔ امیٖرو وزیٖرو چھُس ووٚنمُت، اور لگن 6 رٮ۪تھ۔ ییٚلہِ درٛاو شامٕچ نٮ۪ماز لٲجِتھ، ییٚلہِ نٮ۪ماز شامٕچ لٲجِتھ، سجدس منٛز چھُ زار زار ودان، پانو چھُ یِمن حسن مُجتبیٰ سٕنٛدان، دَپان، ییٚلہِ نوٗر آس، سجدٕ پٮ۪ٹھٕ کلہٕ تھوٚد تُلُن، آلو کوٚرمُت، دوٚپنَس، "آغا، تُہۍ کم؟" دوٚپنَس، "بہٕ چھُس سُہ۔" کُس؟ ییٚمہِ سٕنٛدِ ویرِ ژٕ ترٛاو۔ ییٚلہِ مۄہیا بالو دِوان۔ حضرت زہراہس کوٚرُکھ سوال اکھ دۄہ، یا زہرا، امام صادق علیہ السلام نقل کران۔ امام صادق نقل کران، ییٚلہِ سوال کوٚرُس، دوٚپُس، آقا، محبس چھُ آسان آرزو، محبس چھُ آسان اُمید، کیٛاہ؟ بہٕ کرٕ ہا پننِس امام سٕنٛز زیارت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ شوق حضرت زہرا کرنو زیارت۔ پرٛٮ۪تھ کٲنٛسہِ کرنو زیارت۔ اگر شوق آسہِ، چھُ امام سٕنٛز زیارت کرُن۔ اَسہِ حض آسان شوق، مگر اگر تُہۍ نہٕ زیارتی دِوان، أسۍ ہے لرزان چھِ آسان، أسۍ ہے باکہٕ ژَٹان آسان۔ واتو واپس چھِ امام وَنان، واپس چھِ امام وَنان۔ دوٚپمَس، تیوٗت شوق چھُنہٕ محبس آسان کینٛہہ امام سُنٛد، یوٗتاہ امام سُنٛد۔ یہِ گژھِ خیال کرُن، اگر أسۍ اَتھ مجلِس منٛز آے، یوٗتاہ اَسہِ شوق مجلِس ہُنٛد، تَمہِ کھۄتہٕ ساس گُنہٕ چھُ آسان شوق حضرت زہرا۔ تَمیُک بخشا محبن ہُنٛد روح، اگر محبن ہٕنٛز تۄہہِ کم چھُو تورٕ دوٚپہس۔ یُس اوسُو مطلوب، سُے چھُس بہٕ، یُس وُنہِ چھُنہٕ اکھ شب تہِ گوٚمُت، امام حسن مجتبیٰ آو پانہٕ۔ ییٚلہِ آو، دَپان، یہِ ووت لاران لاران واپس، یہِ ووت یِمَے واپس چیٖن۔ ییٚلہِ چیٖنَس منٛز ووت، واپس چھُ وَلان، دَپان، اَتہِ ووت شور، کیٛاہ؟ یوٗتاہ جلدی آوا امام حسن مجتبیٰ؟ ہے، وُنہِ شب تہِ چھُنہٕ گوٚمُت، وُنہِ راتھ تہِ چھَنہٕ گٔمٕژ، یوٗتاہ جلدی ووت۔ لوٗکھ درٛاے چوک در چوک، شیخ شعبان سٲری درٛاے ننہٕ وول۔ دَپان، نیک خبر بادشاہس، ننہٕ وول یکبار درٛاے اَنٛدٕ گاو۔ دَپان، سُہ ییٚلہِ تٔمۍ بوٗز، اورٕ آو امام حسن مجتبیٰ، نہ، یہِ چھُس نہٕ خیال روزان مےٚ چھا نعلین لٲگِتھ، یہِ چھُس نہٕ خیال روزان مےٚ چھا لباس لٲگِتھ۔ دَپان، لاران لاران درٛاو خٲطرٕ پننہِ امام حسن مجتبیٰ۔ ییٚلہِ گوٚو، دَپان، رویہِ نیاز بدرگاہ، تِم بے گۄناہ گٔے زِندٕ، بال نِش۔ أمۍ کٔر نظر، ییٚلہِ بادشاہ وُچھنَس، دوٚپنَس، "تُہۍ کیٛازِ چھُو یوٗت مولوٗل؟ دۄنوَے مقتوٗل حٲضِر کٔرِو تہٕ کَرُن جلدی اَنُن۔ یِم ژےٚ قتل چھِ تَتھ مہراز مہرِنۍ کٔرِو اَنُن جلدی۔" اوٚنُکھ مہراز تہٕ مہرِنۍ۔ أمۍ وُچھ رویَس تٔتی أمِس بادشاہَس۔ أمۍ کوٚر آلو یِمَن، "قم بإذن الله۔" امام حسن مجتبیٰ اِشارَے یوت کران، دَپان، زِندٕ گٔے تِتھ کٔنۍ دۄنوَے، مہراز تہِ زِندٕ، مہرِنۍ تہِ، زَن تہِ وٕنہِ وٕنہِ نِندرِ ٲسۍ۔ آلو چھُس امام حسن مجتبیٰ۔ آلو چھُس امام حسن مجتبیٰ۔ دَپان ییٚلہِ بادشاہَن بوٗز، دوٚپنَس، "آگاہ، دِیُم رۄخصت، درٛام دَمنہٕ۔ وۄنۍ تۄہے روبرو مٲنٛزا وۄنۍ لاگہٕ۔ آگاہ، وۄنۍ دِیِو اِجازت، وۄنۍ لاگہٕ بہٕ پانَے یِمَن مٲنٛز۔" دَپان ییٚلہِ امام حسن مجتبیٰ بوزان چھُ، بوٗزِتھ مٲنٛز لاگہٕ دُکھ امام حسنس۔ بوٗزِتھ مٲنٛز لاگہٕ دُکھ امام حسنس بنیوس حالات۔ تِمن آو تمہِ ساتہٕ یاد پیوس پنُن مہراز شاہ قاسم۔ بیٚیہِ بٲے سٕنٛز أچھ گاو مہرِنہِ پٲٹھۍ۔ مہرازس مٲنٛز لٲگِتھ دَپان، "ہے، چھُ وَدان، یہِ چھُ زار زار۔ امام چھُ وَدان، بادشاہ، اگر اَسہِ گٔے غلطی، اگر اَسہِ کوٚر غلطی، اگر وَدان کیٛازِ چھُ؟ اگر وۄنۍ گژھِ ہے شٲدۍ ہُنٛد وقت، اگر دوٚپنَس، بہٕ چھُس نہٕ اَمہِ موٗجوٗب وَدان۔" دوٚپنَس، تیٚلہِ، دوٚپنَس، میٲنِس مہرازس۔ میٲنِس مہرازس روزِ ارمان کربلا۔ میٲنِس بٲے سٕنٛدِ مہرازس روزِ ارمان۔ کیٛاہ بس کتھٕے تھاو۔ وٕچھِم لیٚچھمٕژ حسرتو، گوم جگرُک خوٗن رتو، ہر نا۔ لیوٚکھمُت حسرتو، گوم جگر خوٗن رتو، ہر نا۔ مگر أکِس أکِس آلو، مےٚ وٕچھ کُس کُس تٔمۍ لَگہِ۔ مےٚ کَرو ظُلمہِ کربلٲیی، ظُلمہِ۔ ییٚلہِ آو تس شاہس نوٚن أچھ گاو، رکھ ژےٚ چچ بابس ہیٚنہِ رو۔ ییٚلہِ رۄخصتس آو، شاہس ونان، چچ باب دِیوم رۄخصت، وٲژ میٲنۍ انوار، فدٲیی کرمو۔ وقتن شفا، مالٮ۪ن بکار، خبر تہٕ بوے۔ مگر ٹیٚٹہِ بابا ژےٚ کُس یہِ؟ آے عزادارو، ییٚلہِ جناب قاسم آلو دِوان، ییٚلہِ جناب قاسم امام حسینس آلو دِوان، یِتنٕے وقتن بکار یِوان، خبر تہٕ بوے۔ مےٚ کوٚر چٲنۍ ترٛیش۔ مےٚ کوٚر چٲنۍ ترٛیش۔ Thank you. اے خواجہ، اے خواجہ، اَکہِ لَٹہِ وَن بیٚیہِ اَکہِ لَٹہِ۔ مگر اگر ؤنِو ودان ودان۔ چھم یاد پٮ۪وان سۄ لار لادنی۔ اچھا، کٔرِو کَتھ۔ یَس یَس یہِ وَنُن تَگہِ، سُے سُے بُزرگ۔ یَس نہٕ وَنُن تَگہِ، سُہ بَنہِ مےٚ ووٚن سُہ وَنُن یَس یَس یاد۔ ووٚنُن کیٛاہ؟ کٔرِتھ ترٛٲو یاد خلقو ظلمِ کربلا۔ مگر پرٛٮ۪تھ کٲنٛسہِ پوٚتُر ماجہِ تھٲیِن پوٚتُر۔ یہِ أمِس پوٚتُر ماجہِ آو پیش، تہِ مہٕ گٔژھِن کٲنٛسہِ۔ أمۍ پوٚتُر ماجہِ کیٛاہ ووٚن؟ یہِ حسرت وٕچھِنۍ کِژھ، یہِ حسرت وٕچھِنۍ کِژھ لَسایے کیٛازِ؟ یہِ ؤنۍتو، پنہٕ مۄیایے، پنہٕ مۄیایے، اَمہِ پتہٕ مگر أمۍ لارٕ لَجہِ پانہٕ کیٛاہ ووت؟ ووتُن پانہٕ۔ یِم ژھٮ۪پہٕ وٮ۪پہٕ گژھِ۔ نٮ۪بر کَنہِ، نٮ۪بر کَنہِ۔